السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پننِس حفظ امانس منٛز۔ مٹن کانتی بناونہٕ باپتھ چھُ مےٚ نیوٗمُت ماز، اَتھ ترٛوو مےٚ سِرکہٕ تہٕ 5 مِنٹن تھوٚو مےٚ اَتھ سِرکہٕ ترٛٲوِتھ یہِ ماز تہٕ اَمہِ پتہٕ کوٚڑ مےٚ اَتھ چھۄکھ ہن تہٕ وۄنۍ چھِ مےٚ اَتھ یِم مسالہٕ ترٛاوٕنۍ۔ میٖٹ مسالہٕ، لیٚدٕر، مرژٕوانٛگُن، بٲدیانہٕ، گرم مسالہٕ، شوٗنٛٹھ پوڈر، زیٖرا پوڈر تہٕ دانہِ ول پوڈر ترٛاونہٕ علاوٕ ترٛوو مےٚ اَتھ رُہنہٕ چمچہٕ اکھ تہٕ ہوٚچھ میتھِ پھٔلۍ ہنا تہٕ اَمہِ علاوٕ چھُ نوٗن آسان اَتھ ترٛاونُے۔ یِم مسالہٕ چھِ اَتھ آسان ترٛاوٕنۍ مقدارٕ مُطٲبِق، یوٗتاہ ماز آسہِ نِمُت تَمے حساب ترٛاووس یِم مسالہٕ تہِ۔ اَمہِ علاوٕ ترٛٲے مےٚ اَتھ یِم فرٛایڈ گنٛڈٕ تہِ۔ اَمہِ پتہٕ ترٛاووس زامُت دۄد اوٚڑ کاشوٕ کھنٛڈ۔ اِفتِیارَس اوس تقریٖباً 2 گھنٹہٕ تہٕ گَرِکیو کٔرہَس بہٕ مجبوٗر، نسا اَسہِ دِ سا وٕنی کانتی بَنٲیِتھ تہٕ نَتہٕ اوس یہِ تھاوُن راتَس میرینیشنہٕ باپتھ۔ أتی سیٚنہِ ہے یہِ ماز بالکل اَصٕل پٲٹھۍ۔ وۄنۍ کَرٕ بہٕ اَتھ جگاڑ تہٕ بہٕ دِمہٕ یِمَن بَنٲیِتھ۔ فی الحال چھَس بہٕ یہِ رَلاوان۔ پوٗرٕ پٲٹھۍ رَلاونہٕ پَتہٕ تھاوُن وۄنۍ یہِ 5 مِنٹَن ریسٹَس، زیادٕ ٹایم نہٕ کینٛہہ، تِکیٛازِ یورٕ چھِ اِفتِیار تہِ تیار تہٕ سیُن گژھِ وقتَس پٮ۪ٹھ گژھُن تیار۔ اَمہِ علاوٕ گٔژھ اَتھ دانہِ وَل تہِ آسٕنۍ تہٕ سبٕز دانہِ وَل، سۄ ٲس نہٕ مےٚ ایویلیبٕل کینٛہہ تہٕ اس لیے ترٛوو مےٚ اَتھ گۄڈَے مازَس منٛز دانہِ وَل پوڈر۔ یَپٲرۍ کِنۍ نی مےٚ بیٚکِس بانَس منٛز یِم سبزی، ٹماٹر، شِملہ مرژٕوانٛگَن تہٕ ٹیٚٹھۍ مرژٕوانٛگَن زٕ ژور۔ اَمہِ پَتہٕ ترٛٲے مےٚ اَتھ تہِ سیم مسالہٕ، وۄنۍ گوٚو کَمٕے، رَژھِ ہنا رَژھِ ہنا ترٛٲیمَس، تھٲو مےٚ یہِ سبزی تہِ میرینیشنہٕ باپتھ۔ سۭتی ترٛوو مےٚ پرٛیشَر کُکرَس منٛز جلدی جلدی تیٖل ہن تہٕ یَپٲرۍ کِنۍ وٕچھتو مازَس کۭژاہ میرینیشن آسہِ 5 مِنٹَن گٔمٕژ تہٕ وۄنۍ گوٚو کینٛہہ چھُنہٕ پَرواے، روزدَرَن ہُنٛد دِل چھُ پٮ۪وان رَزناوُن۔ تیٖل یُتھُے گرم گوٚو تہٕ یہِ ماز ہن ترٛٲو مےٚ اَتھ پرٛیشَر کُکرَس منٛز تہٕ یہِ کَرَن بہٕ فرٛاے۔ چوٗنٛکہِ ماہِ مُبارک چھِ عظمت وول تہٕ برکت وول رٮ۪تھ تہٕ یَتھ منٛز چھِ عبادتَس تہِ اَسہِ واریاہ زیادٕ مارکس میلان، یعنی کہِ یہِ چھُ فضیٖلت وول رٮ۪تھ۔ اَمہِ علاوٕ چھِ اللہ تعالیٰ سٕنٛز یہِ بٔڑ مہربٲنی زِ اِفتِیارَن بٲگۍ یُس دُعا یی کرنہٕ، سُہ چھُ گژھان قبوٗل۔ اللہ تعالیٰ ہَس کُن چھَس بہٕ دَس بہٕ دُعا زِ یِم تہِ سانہِ کٔشیٖرِ منٛز یا عالمَس منٛز بٮ۪مار چھِ، تِمَن کٔرِن اللہ تعالیٰ شفایہِ کٲمِل عطا۔ آز کل چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ مُختٔلِف بٮ۪ماریو ؤلۍمٕتۍ۔ اللہ تعالیٰ کٔرۍتَن تِمَن بٮ۪مارَن تہِ، تِمَن بَچَن تہِ شفایہِ کٲمِل عطا تہٕ تِہِنٛدِس مٲلِس ماجہِ واتہِ ہا راحت۔ مےٚ اوس اَکھ ویٖوَر تہِ میسیج کران، میٛٲنِس بَچَس کٔرۍتو دُعا، اللہ تعالیٰ بخشتنَے تٔمِس شفا، غٲبی شفا پنٛنِس شفا خانہٕ منٛز، آمیٖن یا رب العالمیٖن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، ماز ییٚلہِ فرٛاے گوٚو، وۄنۍ ترٛوو مےٚ اَتھ آبہٕ اوٚڑ گِلاسہٕ تہٕ اَتھ دِژ مےٚ سیٖٹی اَکھ زٕ تہٕ اَمہِ پَتہٕ کوٚر مےٚ اَتھ یہِ ڈَکنہٕ یَلہٕ۔ تُہۍ چھِو وٕچھان زِ اَتھ چھِ یہِ آبہٕ ہن ژَمیمٕژ، یُس مےٚ اَتھ یورٕ ترٛٲو تہٕ اَتھ چھُ تیٖل درٛامُت نٮ۪بَر۔ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ کھَلَن کھَلَن تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَتھ یِم سبزی تہِ سۭتۍ ترٛاونہِ، یِم مےٚ میرینیشنہٕ باپتھ آسہٕ تھایمَژٕ۔ تِمَن اوس مےٚ ہلکہٕ پھُلکہٕ کینٛہہ مسالہٕ ترٛٲومٕتۍ، تِکیٛازِ یَتھ مازَس ٲسۍ مےٚ مسالہٕ زیادٕ پَہنَتھ ترٛٲومٕتۍ تہٕ نَتہٕ اوس ترٛاوُن ہیُوُے مسالہٕ۔ نٮ۪صفہٕ ترٛاوُن اوس مازَس، نٮ۪صفہٕ اوس ترٛاوُن سبزیَن۔ لیٚدٕر، مرژٕوانٛگُن، گنٛڈٕ، رُہُن تہٕ زامُت دۄدٕ وَرٲے یِم مےٚ باقی مسالہٕ ترٛٲوۍ، تِموٕے منٛز ترٛٲو مےٚ رَژھا رَژھا اَتھ سبزی تہِ۔ وٕچھتو وۄنۍ سبزی تہِ چھِ نرمیمٕژ۔ تہٕ اَمہِ پَتہٕ چھِ وۄنۍ یہِ سبزی اَتھ مازَس پٮ۪ٹھ ترٛاوٕنۍ۔ تہٕ وۄنۍ چھِ یہِ ماز تہٕ سبزی اِکوَٹہٕ فرٛاے کَرُن۔ ماہِ مُبارک ٲسۍتَن یا دۄہلہِ خٲہی ٲسۍتَن، کُنہِ وقتہٕ چھِ گَرِکۍ دَپان، "نہ سا، اَسہِ گژھِ وٕنی یہِ سیُن آسُن، وٕنی ہُہ سیُن آسُن۔" تہٕ وۄنۍ چھُ کُنہِ سِنِس چھِ آسان دیُن میرینیشن واریاہَس ٹایمَس، تہٕ وۄنۍ ییٚلہِ نہٕ اَتہِ ٹایم چھُ آسان کینٛہہ، تہٕ یِہُنٛد دِل چھُ پٮ۪وان رَزناوُن، خاص کر ییٚلہِ روزدٔری آسہِ، تہٕ اَمہِ ساتہٕ چھُ اِنسان تھاوان زیادَے خیال، حالانکہِ أسۍ تہِ چھِ روزدَرٕے آسان۔ وۄنۍ کیٛاہ کَرو، اَسہِ چھِ اللہ تعالیٰ ہَن یہِ رٕژ کٲم تہِ نصیٖبَس تھٲومٕژ۔ پَنُن عیال کھیٛاوُن چاوُن یا کانٛہہ بۄچھِ ہوٚت کھیٛاوُن چاوُن تہِ چھِ عبادتَس منٛز یِوان۔ لیڈیٖزَن ہٕنٛز یہِ کٲم تہِ چھِ عبادتَس منٛز ضروٗر یِوان، یہِ رَنُن پاکُن، یہِ تہِ چھِ اَکھ عبادت۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، مازَس چھَس بہٕ تٔلیُن تٔلیُن دِوان بیٚیہِ اَتھ سبزی تہٕ ٲخٕر کار گوٚو یہِ ماز تہٕ سبزی، یعنی کہِ مٹن کانتی گٔے وۄنۍ بالکل تیار۔ تہٕ اَمہِ پَتہٕ کوٚر اَسہِ یہِ اِفتِیارَن بٲگۍ سٔرٕو۔ اِفتِیار کوٚر اَسہِ بَبرِ ترٛیش تہٕ کھٔزٕرو سۭتۍ۔ تہٕ اَمہِ پَتہٕ پٔر نٮ۪ماز تہٕ وۄنۍ کھٮ۪مو أسۍ بسم اللہ کٔرِتھ بَتہٕ۔ تہٕ یہِ سِنۍ ہن ترٛٲو مےٚ یَتھ بانَس منٛز۔ گۄڈٕ ہاوو تۄہہِ زِ سیُن کیُتھ اوس بَنیومُت۔ اَتھ چھَس بہٕ وَنان ایمرجنسی سیُن۔ وۄنۍ گوٚو اَتھ ایمرجنسی سِنِس چھُ زَن اللہ تعالیٰ پٮ۪ٹھَے لذت ترٛاوان۔ یہِ چھِ زیادٕ مَزٕدار بَنان، حالانکہِ اَتھ چھُ اِنسان کَران جۄگاڑٕ، جلدی جلدی گوٚژھ تیار گژھُن۔ تہٕ شُکُر رب العالمیٖنَس کُن، تہٕ اَتھ چھُ زَن اللہ تعالیٰ پانَے لذت دِوان۔ یہِ چھُ عام سِنیو نِش زیادَے پَہَن پَتہٕ میوٗٹھ لَگان۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، گازرِ تہٕ بیٖٹ روٗٹُک آنٛچار تہِ چھُ تہٕ گَنٛڈٕ آنٛچار تہِ چھُ مےٚ۔ تہٕ اِفتِیارَن چھُ یِمَن آنٛچارَن تہٕ بَتَس بَڑٕ مَزٕ یِوان۔ چاہے مازٕچ کانٛہہ تہِ ویرایٹی آسہِ، تہٕ یہِ آنٛچار پیوٗنٛت گژھِ ضروٗری آسُن اَتھ سۭتۍ۔ تہٕ أتی چھِ یِوان بَتہٕ پھوٚل اَصٕل پٲٹھۍ کھٮ۪نہٕ۔ بسم اللہ کٔرِتھ تُل مےٚ اَمہِ نعمتُک لطف تہٕ ژوٚک ژوٚک آنٛچار تہِ چھُ مےٚ بَڑٕ پَسنٛد یِوان۔ اَمہِ پَتہٕ کھیوٚو اَسہِ ساروی بَتہٕ تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ حمد تہٕ ثنا تٔمِس بٲری تعالیٰ ہَس کُن، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمتَن ہُنٛد لطف چھُ تُلناوان۔ وۄنۍ چھَس بہٕ پنٛنٮ۪ن ویورَن اَکھ گُزٲرِش کران زِ مےٚ تہٕ میٛانہِ فیملی ٲسۍزیو پنٛنٮ۪ن دُعاہَن منٛز شٲمِل تھاوان۔ بہٕ تہِ چھَس ہر وقتہٕ تۄہہِ سارنٕے پنٛنٮ۪ن دُعاہَن منٛز شٲمِل تھاوان۔ اللہ تعالیٰ کٔرِن تُہٕنٛدۍ تہٕ میٛٲنۍ سارنٕے ہٕنٛدۍ نیک دُعا قبوٗل۔ آمیٖن یا رب العالمین۔ رنٛگہٕ رنٛگہٕ چھِ مُشکِلات، اللہ تعالیٰ کٔرِن سارنٕے مُشکِلَن حل، بے اولادَن کٔرِن اولاد عطا، طٲلبہٕ علمَن کٔرِن کامیٲبی تہٕ بیمارَن کٔرِن شفایہِ کٲمِل عطا۔ آمیٖن یا رب العالمین۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔